اللہ رب العزتن کوٚر قرآن نٲزِل، فرمووُن، نون والقلم وما يسطرون۔ گۄڈٕ قسم پروردگار عالمین، امہِ پتہٕ کیٛاہ فرمووُن؟ ما أنت بنعمة ربك بمجنون۔ اے میانہِ محبوب، خدایہِ سٕنٛدِ فضلہٕ سۭتۍ نہ حض چھِو نہٕ تُہۍ مجنون کینٛہہ۔ اب سنو، ییٚمۍ یہِ لفظ تۄہہِ خلاف استعمال کوٚر، ییٚمۍ بدبختن ولید بن مغیرن ووٚن، یہِ محمد چھُ مجنون۔ اللہ تعالیٰ دپان، از تامتھ اوسُم تمامن دُنیا کٮ۪ن لُکن پردٕ کوٚرمُت، کٲنٛسہِ گۄناہ کوٚر پردٕ کوٚرمُت، کٲنٛسہِ ژوٗر کٔر پردٕ کوٚرمُت، کٲنٛسہِ بدکٲری کوٚر پردٕ کوٚرمُت، لیکن جو میرے نبی کے دربار کا بے ادب ہوگا، تِمن قرآنس منٛز کر تٔمۍ سُنٛد پردٕ چاک، تٔمِس منٛز کم کم عٲب، قیامت کِس دۄہس تامتھ زٲنۍ راوَن پرٛٮ۪تھ کانٛہہ قرآنُک قٲری، تاکہ لوگوں کو پتہ چلے دربار نبی کی بے ادبی کا سزا اللہ کے دربار میں کیا ہے۔ بیٚیہِ وَن بڑِ پہن سبحان اللہ۔ ولید بن مغیرن کیٛاہ ووٚن؟ نبی چھُ نعوذ باللہ۔ ؤنِو، ؤنِو کیٛاہ؟ وۄنۍ ونان پروردگار سورہ قلمس اندر فرماونس، ولا تطع كل حلاف مهين۔ اے میانہِ محبوب، أمۍ سٕنٛدٮ۪ن کتھن مہٕ تھٲیِو گوشِ مُبارک۔ أمۍ سٕنٛدٮ۪ن کتھن مہٕ تھٲیِو گوشِ مُبارک۔ فرمونس ٹاٹھۍ نبی، یہِ حض چھُ اپُزۍ قسم ہاون وول تہٕ بیٚیہِ چھُ ذلیل تہٕ خوار۔ کیٛاہ؟ اپٕنۍ قسم ہاون وول، بیٚیہِ چھُ ذلیل تہٕ خوار۔ بیٚیہِ کیٛاہ فرماوان؟ هماز مشاء بنميم۔ بیٚیہِ چھُ یہِ طعنہٕ دِوان وول، بیٚیہِ چھُ چُغل خور۔ اکھ چھُ طعنہٕ دِوان وول تہٕ بیٚیہِ چھُ۔ امہِ پتن فرمون، مناع للخير معتد أثيم۔ یہِ حض چھُ رٕژرِ نِشن رُکاون وول، بیٚیہِ چھُ یہِ حد نٮ۪بر نیرن وول سخت گۄناہگار۔ لیکن اللہ تبارک و تعالیٰ از تام سارنٕے پردٕ تھوومُت، گستاخِ نبیَس کوٚرُن پردٕ چاک۔ کیٛاہ کوٚرُن؟ بڑِ ون سا، کیٛاہ کوٚرُن؟ کون اپنے باپ کا ہے اور کون باپ کا نہیں، یہِ زانہِ چٲنۍ موج، میٲنۍ موج۔ أسۍ پننِس مٲلۍ سۭتۍ چھا یا نعوذ باللہ، اَسہِ منٛز چھا کینٛہہ غلطی؟ لیکن یہ ہماری ماں اور اللہ کے درمیان راز پنہاں ہے۔ واحد اللہ نے قرآن میں ایک بدبخت کا پردہ ہی چاک کیا۔ پروردگارا، دلیل کیا؟ دوٚپُن، میرے مصطفیٰ کے گستاخی سزا یہی ہے کہ جب کوئی گستاخی میرے مصطفیٰ سے کرے، اگر وہ بدکار ہوگا، میں اس طرف نہیں دیکھوں گا۔ میرا ایک نام ستار ہے، میں اس کے تمام عیب ظاہر کر کے ہی رہوں گا۔ پیار سے بولو سبحان اللہ۔ امہِ پتن کوٚر بیاکھ عٲب قرآنس منٛز أمۍ سُنٛد بیان خۄداین۔ قرآنس منٛز کوٚرُن بیاکھ عٲب، بوٗزِو۔ بولیے سبحان اللہ۔ عتل بعد ذلك زنيم۔ میانہِ محبوبہ، تُہۍ کیازِ چھِو اِہنٛدٮ۪ن کتھن مہٕ تھٲیِو تُہۍ دھیان؟ اِہنٛدٮ۪ن کتھن مہٕ تھٲیِو تُہۍ دھیان کینٛہہ۔ دھیان مہٕ تھٲیِو اِہنٛدٮ۪ن کتھن۔ یہِ حض چھُنہٕ اصلی مٲلۍ سُنٛد کینٛہہ، یہِ حض چھُ حرامُک۔ کمیُک؟ یہِ چھُنہٕ مٲلۍ سُنٛد۔ یہِ گوٚو بور شاید۔ یہِ چھُنہٕ مٲلۍ سُنٛد، یہِ چھُ قرآن۔ یہِ حض چھُس بہٕ قرآن ونان۔ میانہِ محبوبہ، یہ اپنے باپ کا نہیں ہے۔ اِہنٛدٮ۪ن کتھن کُن مہٕ دِیِو دھیان۔ عتل بعد ذلك زنيم۔ ولید بن مغیرہ اپنے باپ کا نطفہ ہی نہیں ہے، یہ حرام کا ہے۔ بڑِ ون، یہ حرام کا ہے۔ توجہ تھٲیِو مےٚ کُن، یہ حرام کا ہے۔ تو اللہ اکبر، جب اللہ نے قرآن نازل کیا، ولید بن مغیرہ اگرچہ نبیَس اوس لیٚکہٕ کڑان، مگر أنٛدرٕ اوسُس خیال، نبی یہِ ونہِ تہِ چھُنہٕ اپُز آسان۔ ولید بن مغیرہ گوٚو دوان تہٕ دوران ماجہِ نِش۔ دوٚپنس، موجی، از ترٛاوتھ نہٕ کینٛہہ۔ یہِ گٔیے تلوار، ییٚمہِ تلوارِ سۭتۍ کرٕ بہٕ چون کلہٕ جُدا۔ نتہٕ وَن مےٚ پوٚز پوٚز، از چھُ محمدن ووٚنمُت ییٚمہِ آیہِ مےٚ خلاف۔ از چھُ ونان سُہ قرآنس منٛز کوٚر پروردگارن میون نسب بیان، سُہ کوٹھ چھُنہٕ مٲلۍ سُنٛد، سُہ کوٹھ چھُ حرامُک۔ ماجہِ دوٚپُس، گوٚبرا، شرارت ترٛاو پتھر، وَلہ بہٕ وَنَے دٔلیٖل کیٛاہ چھےٚ۔ دوٚپنَس، أسۍ ہا ٲسۍ مالدار، مگر چون مول اوس نامرد، سُہ نہ اوس نہٕ مےٚ نزدیٖک ہٮ۪کان یِتھ کِہیٖنۍ۔ اَمہِ پتہٕ کوٚر اَسہِ مشورٕ پننہِ جایہِ، اگر نہٕ اَسہِ بچہٕ آسہِ یَتھ مےٚ سٲنِس مالس کھٮ۪نہٕ لوٚگ، بہٕ گٔیَس، اللہ اکبر، ییٚمِس نِش یہِ جب ٲسۍ رچھناوان، تٔمۍ سٕے نزدیٖک گٔیَس بہٕ۔ حقیقت نبی نے بولی ہے، تم اپنے باپ کے نہیں ہو، تم اس چرواہے کے نطفے سے بنے ہو۔ اچھا، توجہ مےٚ کُن۔ کوئی اچھا ہے، کوئی برا ہے۔ اللہ تعالیٰ تھوٚو پردٕ، کُس چھُ ییٚتہِ صحیح تہٕ کُس چھُ غلط۔ تۄہہِ چھا توجہ؟ کُس چھُ آبدار، کُس چھُ بے آب۔ لیکن گستاخ نبی کی یہ سزا ہے۔ پروردگار دپان، اگر یہِ بدکٲری سۭتۍ آسہِ ہٮ۪نہٕ آمُت، یہِ تامَتھ تھاو نہٕ بہٕ ژوٗرِ۔ اب علماء نے لکھا، دوٚپُکھ، علماء کرام فرماوان، دپان، از تہِ اگر، ؤنِو، از تہِ، از تہِ اگر کانٛہہ نبی سٕنٛدِس شانس منٛز بے ادبی کرِ، چاہے وہ تسلیمہ نسرین جیسی عورت ہو، سلمان رشدی جیسا آدمی ہو، یا دیگر گستاخ رسول ہو، فرانس میں کھڑے ہونے والے وہ گستاخ ہو۔ علماء نے کہا، اس سے مسئلہ یہ نکلا کہ گستاخ رسول اصل میں حرام کا ہوتا ہے۔ گستاخ رسول چھُنہٕ پننِس مٲلۍ سُنٛد آسان۔ تھوڑا بڑِ وَن۔ گستاخ رسول چھُنہٕ مٲلۍ سُنٛد آسان، کیازِ تیٚلہِ کرِ نہٕ یہِ حضوٗرن ہٕنٛز بے ادبی کینٛہہ۔ تُہۍ نے ونٕے نہٕ سبحان اللہ۔ تیٚلہِ کرے نہٕ یہِ حضوٗرن ہٕنٛز بے ادبی کینٛہہ۔ اب میرے عزیزو، بات یہ بتانا چاہتا ہوں، حضوٗرن ہٕنٛز چھِ ذات، مگر اتھ کنہِ چھُ پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ حضور کی ذات ہے، لیکن امہِ کنہِ وۄتھان پانے قرآنس منٛز ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ برونٛہہ کُن پامت پکو حضور صلی اللہ تعالیٰ علیہ وسلم برابر اعلان نبوت کرنہٕ پٮ۪ٹھے، اعلان نبوت پٮ۪ٹھے چھِ یِم دعوت دین دِوان۔ دعوت دین۔ اے، یِم ہوتٕتۍ بٲے زٕ چھِ، یِم تہِ تھاوان توجہ یوکُن۔ ؤنِو بڑِ اکہِ لٹہِ، یا رسول اللہ۔ محبت سان ون۔ صلی اللہ علیک یا رسول۔ مےٚ کٔرزم دستگیری روزِ مےٚ رٔٹِتھ محکم، بہٕ چھُس دامان چونُے۔ تَلہٕ سا سٲری ؤنِو اَکہِ لَٹہِ بَڑِ سبحان اللہ۔ آقائے کونینن ییٚلہِ اعلان نبوت وۄنۍ کوٚر، فرماوان وُنہِ ٲسۍ پٲنٛژمہِ ؤری، خدیجہن کوٚر انتقال۔ ابو طالب صٲبن کوٚر انتقال۔ فرماوان اللہ اکبر کبیرا، ییٚلہِ شفیق پترن تہِ نیوٗ وصال کٔرِتھ، ییٚلہِ خدیجہن تہِ کوٚر انتقال، یُس حضورس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ ٲسۍ سۭتۍ سۭتۍ آسان، فرماوان دِلہِ مُبارک چھُ آزُردٕ۔ لیکن امہِ پتن تہِ حضور نیران دعوت دین کرنہٕ خٲطرٕ، دعوت دین دِنہٕ خٲطرٕ۔ ییٚلہِ نہٕ لوٗکھ اتھ دعوتس وۄنۍ لبیک کران چھِ کینٛہہ، اتھ دعوتس چھِ مسلسل لوٗکھ انکار کران۔ اللہ رب العزتن سوٗز جبریل امین علیہ الصلوۃ والسلام، دوٚپنس، جنتہٕ کٮ۪ن ذمہٕ دارن دِ آلو، آسمان کٮ۪ن ذمہٕ دارن دِ آلو، از کھالہِ سٲر کرناونہِ خداوندِ کریم پننِس محبوب پیغمبر جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ لیکن اب قرآن پڑھ لو میرے بھائیو، بزرگو، دوستو۔ یِم آیہِ بارہمولہ پٮ۪ٹھٕ، کتہِ پٮ۪ٹھٕ؟ لولہِ نبیَس تحت۔ تُہۍ چھِو ییٚتنَسٕے بِہِتھ، مگر تۄہہِ نِش چھُنہٕ لولٕے۔ تَلہٕ حظ ہٲیِو اَکہِ لَٹہِ پَنُن لول، ؤنِو سبحان اللہ۔ نہ، تُہۍ ؤنِو تَمہِ آیہِ، یِم أنٛدۍ پٔکۍ آسَن شۄنٛگِتھ، تِم تہِ گژھن بیدار گژھٕنۍ۔ اللہ اکبر کبیرہ۔ وۄنۍ چھُ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، أمۍ ییٚلہِ پروردگارس دعا مۄنگ، قرآن مجید کران بیان، ولما جاء موسیٰ لمیقاتنا، موسیٰ پیغمبر ووت اتھ میقاتس پٮ۪ٹھ، کوہ طورس پٮ۪ٹھ رب سُنٛد دیدار کرنہٕ خٲطرٕ۔ لیکن شانِ نبی چھِ بدل اعلیٰ، شانِ نبی چھِ ییٖژاہ عظمت واجِنۍ۔ فرماوان پروردگار سورہ بنی اسرائیل کِس گۄڈنِکسٕے آیتس منٛز، سبحان الذی اسریٰ، پاک چھےٚ سۄ ذات ییٚمۍ نیوٗ پانے سٲر کرنہِ محمد رسول اللہ۔ اپنا جانا اور ہے، ان کا بلانا اور ہے۔ یہِ چھُ موسیٰ۔ He performed the supplication on the mountain of Koh Tur. رب ارنی انظر الیک۔ Then Allah Almighty says, "O Musa, come on the particular point of Koh Tur. I will endow you with my insight." But this is the importance and highly status of beloved Prophet Muhammad. Allah Almighty says, سبحان الذی اسریٰ۔ اسے میقات پہ آنا نہ پڑا۔ رب فرماوان، سبحان الذی اسریٰ۔ مےٚ نیوٗ پانے نبی سٲر کرناونہٕ خٲطرٕ۔ یہ مصطفیٰ کی شان ہے، بولیے مصطفیٰ کی شان ہے۔ اوے ووٚن اعلیٰ حضرتن، ملکِ کونین میں انبیاء تاجدار، تاجداروں کا آقا، تاجداروں کا آقا، بڑھ کر سب سے اعلیٰ و بالا ہمارا نبی ہے، بڑی شان والا اللہ ہے، بڑی شان والا۔ بڑِ وَن اَکہِ لَٹہِ یا رسول اللہ۔ محبت سان وَن یا رسول اللہ۔ از کرے بڑ عنایت حیات النبی، از کرے عنایت۔ اتھٕ نٮ۪بر کٔڑِتھ وَن، از کرے بڑ کرم پننی رفاقت حیات النبی، از کرے بڑ عنایت۔ اتھ کڑ نٮ۪بر وَن، آسرا بس چھُ میونُے، آسرا بس چھُ میونُے۔ زوٗنہِ کاسان کرونُے حیات النبی یا نبی۔ ییٚمِس تما ٲس گژھِ مےٚ ییٚتھۍ مجلس منٛز نظرِ عنایت بنُن، بڑِ ونہِ یا نبی، یا نبی، یا نبی، یا نبی۔ سون حضرت شوم ووٚن کیٛاہ چھُ لاجواب، عاشقن چھُے دٮ۪کونُے حیاتِ نبی یا نبی۔ از کرے بڑ عنایت۔ ییٚمِس تما بڑِ ونہِ، از کرے بڑ۔ آقائے کونین صلی اللہ علیہ وسلم چھُ دِلِ مبارک غمگیٖن۔ پروردگارن سوٗز جبریٖل۔ کُس سوٗزُن؟ جنت پٲرٲیِو۔ حضورس گژھ دعوت دِتھ، لیکن امہِ پتہٕ فرماوان، سبحان الذی اسریٰ۔ دوٚپُن، پانے نہٕ آو نہٕ نبی، پاک ہے وہ ذات جو لے گئی اپنے بندے کو معراج کرانے کے لیے۔ اَکھ گوٚو یورٕ گژھُن، بڑِ ون، اَکھ گوٚو، بیٛاکھ گوٚو اورے خۄدا دپان، ول سا بہٕ نِمتھ پانے۔ اپنا جانا اور ہے، ان کا بلانا اور ہے۔ وۄنۍ تھٲیِو توجہ، معراج چھُنہٕ مےٚ بیان کرُن کینٛہہ۔ حضور صلی اللہ علیہ وسلم گٔے معراجس۔ کوٚت گٔے؟ یہِ گژھُن چھُ قرآنس منٛز أکِس آیتس منٛز، سورہ بنی اسرائیل کِس گۄڈٕنِکِس آیتس۔ تۄہہِ چھا توجہ؟ گژھُن، مگر اورٕ یُن چھُ سورہ نجمہٕ چٮ۪ن 18 آیتن منٛز آمُت بیان کرنہٕ۔ گژھُن چھُ یور، حضور کمہِ آیہِ گٔے؟ ایک ہی آیت میں اللہ نے سارا خزانہ سمیٹ دیا، لیکن حضور کا آنا کیسا ہوا؟ یُس یورٕ گوٚو، سُہ چھُنہٕ اورٕ یِوان واپس، لیکن یہی مصطفیٰ کی شان ہے۔ عیسیٰ کو آسمانوں پہ لے جایا گیا، لیکن واپس نہیں آئے۔ تۄہہِ چھا توجہ مےٚ کُن؟ واپس نہیں آئے۔ شان نبی کا عالم یہ ہے، مصطفیٰ آسمانوں سے آگے گئے، سدرۃ المنتہیٰ سے آگے گئے، ثم دنا کے مقام پہ گئے، لیکن پھر سے واپس امت میں واپس آ گئے۔ تۄہہِ چھا توجہ مےٚ کُن؟ حضور صلی اللہ علیہ وسلم سٕنٛز عظمت چھےٚ ییٖژاہ اعلیٰ۔ توجہ چھا سارنٕے؟ اوے چھُ سون عقیدٕ، this is our firm belief۔ حضور چھِ اول۔ وَن سا بایا، حضور چھِ ٲخر۔ مثال، اگر بہٕ ییٚتہِ تُلہٕ پین، أتی لاگہٕ بہٕ سرکل بناوُن۔ کیٛاہ بناوُن؟ مثال، ییٚتہِ تُلہٕ نا بہٕ ڈاٹ پٮ۪ٹھ سٹارٹ، یِتھ پٲٹھۍ اَنہٕ بہٕ سرکل، سرکل بناوان، بناوان، ٲخرس کتٮ۪تھ واتہٕ بہٕ؟ سبحان اللہ۔ تۄہہِ چھا توجہ؟ گوٚو، یُس ابتدا اوس، سُے بنیو انتہا تہِ۔ نہ، لولہٕ سان وَن سبحان اللہ۔ ژٕ چھُکھ ژوٗنٛٹھ کھٮ۪وان یا بدل کانٛہہ چیٖز، اَتھ چھُ نیران أنٛدرٕ بیول۔ کیٛاہ؟ گۄڈٕ ٲسۍ وَوان بیولٕے، تٔتھۍ کھسان ژوٗنٛٹھ کُل، پتہٕ تٔتھۍ پھُلے، پتہٕ تٔتھۍ مٮ۪وٕ، پتہٕ ییٚلہِ أسۍ مٮ۪وٕ مۄکلاوان کھٮ۪تھ، بیول وَوان، ٲخرس روزان بیولٕے۔ ووٚمُت تہِ کیٛاہ اوس گۄڈٕ؟ ٲخرس کیٛاہ روٗد؟ بلا تشبیہ تہٕ بلا مثال۔ کائناتُک ابتدا چھُ محمد عربی۔ اوے یُس ابتدا آسہِ، سُے کیٛاہ چھُ آسان؟ انتہا۔ بڑِ وَن، سُے چھُ آسان۔ بڑِ وَن، یا رسول اللہ۔ نگاہ عشق و مستی میں وہی اول، وہی آخر، وہی قرآن، وہی فرقان، وہی یاسین، وہی طٰہٰ۔ یہِ چھُنہٕ سونُے یوت عقیدٕ کینٛہہ۔ علامہ فرماوان، دوٚپُن، اگر ژےٚ عشقِ رسولٕچ عینک آسی أچھن لگٲومٕژ، تمہیں مصطفیٰ اول بھی نظر آئے گا اور آخر بھی نظر آئے گا۔ اگر ژےٚ عقلہِ ہٕنٛدِس گُرِس آسکھ سوار، تیٚلہِ گژھی ژےٚ تہِ سلمان رشدی سٕنٛز عٲش۔ اگر ژٕ عقلہِ ہٕنٛدِس گُرِس آسکھ سوار، تیٚلہِ ژھانٛڈکھ ژٕ تہِ حضوٗرن ہٕنٛدِس سیٖرتس منٛز، نعوذ باللہ، نعوذ باللہ، سُہ لفظ ییٚمہِ سۭتۍ ژےٚ پننہِ بدبختی ایکسپوز کرنس، انٹرپریٹ کرنس موقعہٕ میلے۔ لیکن ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ ژٕ چھُکھ ژھانٛڈان، نعوذ باللہ، نۄقُص، نعوذ باللہ۔ عاشق ونان، ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ دوٚپُن، سٲرٕے سیرت رسول پر۔ کیٛاہ سٲرٕے سیرت رسول؟ اتہِ وٕچھکھ نہٕ ژٕ، چاہے ژٕ الرحیق المختوم پرکھ اہل حدیث برادری ہٕنٛز، تُہۍ چھِوا بیدار کِنہٕ نہ؟ چاہے تُہۍ ندوی برادری ہٕنٛز سیرت طیبہ پٔرِو، چاہے تُہۍ میانیو بایو بزرگو دوستو ابوالاعلیٰ مودودی صٲبٕنۍ لیچھمٕژ سیرت پٔرِو، چاہے آپ جلال الدین سیوطی کو پڑھو، چاہے آپ امام قسطلانی کو پڑھو، جس مصنف کو بھی پڑھو گے تو نبی کی سیرت میں کہیں بھی آپ کو نبی کا سایہ نظر نہیں آئے گا۔ حضور ٲسۍ پکان، ژھاے ٲس نہٕ پٮ۪وان کینٛہہ۔ حضور ٲسۍ پکان، ژھاے ٲس نہٕ پٮ۪وان۔ یہِ ٲس نہٕ ژھایے پٮ۪وان۔ کیوں؟ کیٛازِ؟ ژھاے چھِ پٮ۪وان تٔمِس یُس اوپیک باڈی آسہِ، یُس کثیف آسہِ، یَتھ نہٕ لایٹ گژھِ پاس کینٛہہ، یَتھ نہٕ لایٹ گژھِ پاس کینٛہہ، تٔمِس چیٖزُک چھُ ژھاے پٮ۪وان۔ لیکن حضوٗرن ہُنٛد جسمِ اقدس اوس یوٗتاہ لطیف، ییٚلہِ یہِ بناوُن اوس، امام قسطلانی لیکھان مواہب اللدنیہس منٛز، جبریلس فرماوُن، جبریلا، مجھے اپنے محبوب کا جسم اقدس بنانا ہے، جنت سے مٹی لے کے آؤ، جنت چن نہرن منٛز چھل یہِ میٚژ، امہِ پتن بنہِ اتھ حضوٗرن ہُنٛد جسمِ مبارک۔ اوے اوس نہٕ حضوٗرن کثافت کینٛہہ، حضوٗرن ہٕنٛدِس جسمس منٛز تہِ ٲس لطافتٕے لطافت آسان۔ حضوٗرس ٲس نہٕ ژھاے پٮ۪وان اوے موٗجوٗب۔ حضوٗرس ٲس نہٕ ژھاے پٮ۪وان۔ تۄہہِ چھا توجہ سارنٕے؟ ژھاے چھِ پٮ۪وان تتھ یُس کثیف آسہِ۔ کیٛاہ آسہِ؟ بیٛاکھ کتھ بوٗزِو۔ 1,24,000 کم و بیش پیغمبر آے مسجد نبویس منٛز نماز، مسجد اقصاہس منٛز نماز پرنہٕ خٲطرٕ آیا۔ لیکن تۄہہِ کیٛاہ بوٗزمُت آز تام؟ لیکن میں کہتا ہوں، نبی آے نہٕ بجسم کینٛہہ، یِم آے روحٲنی۔ کیٛاہ آے؟ یِم آے مثٲلی جسم ہٮ۪تھ۔ یُس یِہُنٛد اصلی جسم سُہ اوس پننٮ۪ن قبرن منٛز موجود۔ حضور آے مثٲلی جسم ہٮ۪تھ۔ اوے ووت قبرِ پٮ۪ٹھ موسیٰ حضورس برونٛہہ اوس مسجد اقصاہس منٛز ووتمُت۔ کیٛازِ موسیٰ اوس پکان پننہِ روح کہِ رفتار سۭتۍ۔ کمہِ سۭتۍ؟ حضور اوس، اللہ اکبر کبیرہ، امہِ پتن پکان براق کہِ رفتار سۭتۍ۔ لیکن علماء نے لکھا، حضور ٲسۍ بروح و جسد، لیکن علماء نے یہ نقطہ نکالا، ییٖژاہ لطافت تمام نبیَن ہٕنٛدٮ۪ن روحن ٲس، تمہِ کھۄتہٕ زیادٕ لطافت ٲس حضوٗرن ہٕنٛدِس جسمِ مبارکسٕے یٲژ آسان۔ روح چھُ لطیف چیٖز، نبیَن ہٕنٛز لطافت کۭژاہ آسہِ؟ دپان مگر ییٖژاہ نبیَن ہٕنٛدٮ۪ن روحن لطافت، تمہِ کھۄتہٕ ژٔر لطافت حضوٗرن ہٕنٛدِس جسمِ مبارکس۔ ہے بڑِ ون سبحان اللہ۔ تیٚلہِ ون بڑِ قربان لگہِ۔ بیٚیہِ بڑِ پہمتھ قربان لگہِ۔ نہ، ییٖتیٛاہ لولہٕ وٲلۍ چھِ ییٚتِتھ، اتھ اگر تُہۍ یَلہٕ ترٛٲیِو، اتھ ترٛٲیِو یَلہٕ، زبان ترٛٲیِو یَلہٕ، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آلو گژھِ از قبوٗل۔ از بنہِ یتھ جماعتس منٛز نارس گُلزار۔ کٔمِس تما؟ زبان رلاوان مےٚ سۭتۍ، بڑِ ونان قربان لگہِ نہٕ پاے نہٕ۔ کیازِ ییٚمہِ مایہِ چانہِ رادٕ چھُس نالہٕ۔ ولہٕ میانہِ بزرگو، میانہِ جوان، از منووُتھ نبی سٕنٛز مجلس۔ دِیِو از بڑِ آلو، از بڑِ ییٚتہِ مجلس منٛز نارس گُلزار۔ بڑِ ون قربان لگہِ نہٕ پاے نظر۔ نبی تاجدار کیٛاہ دٲدۍ لدٕ دکہٕ زدس نکھٕ یِیو۔ کیٛاہ دٲدۍ لدٕ دکہٕ زدس۔ یس چھکہٕ لدس جوے وسان۔ زبان تراو یلہٕ، بڑِ پر قربان۔ قربان لگہِ نہٕ پاے نظر۔ ولا میانہِ بایا، از نیر آلایشِ دنیا نٮ۪بر، فکرِ دنیا کڑ دماغ منٛز نٮ۪بر۔ امہِ پتہٕ بساو پننہِ فکرِ منٛز فکرِ محمد رسول اللہ۔ مولانا جامی ونان، خاکِ راہ رہ روان، راہِ عشق یا رسول۔ دوٚپنس، میانہِ نبی، چانہِ وتہِ ہٕنٛدٮ۪ن مسافرن یس کھۄرن چھےٚ بوٗٹس نالانس لژھ وۄتھان۔ کیٛاہ ونان جامی صٲب؟ فرماوان، سرمۂ من، دیدۂ من، چشمِ من چشی۔ دوٚپنس، تاجدار آو، یُس چانہِ وتہِ ہُنٛد مسافر بنیاو، تٔمۍ سٕنٛدِ نالانٕچ گرد چھُ مولانا جامی پننٮ۪ن أچھن ہُنٛد سۄرمہٕ تسلیٖم کران۔ امہِ پتن ونان، چشم دارد جام مسکین کی فرمائی قبول، گریۂ من، نالۂ من، آہِ من، افغانِ۔ دوٚپنس، میانہِ نبی، وۄنۍ چھُ مےٚ وٲدۍ وٲدۍ ژوٗر گوٚمُت، وۄنۍ کرکھ نا میٲنۍ نالہٕ زٲری قبوٗل؟ ژےٚ ہورتھا میانہِ بایا اوٚش قطرٕ حضوٗرن ہٕنٛدِ خٲطرٕ از تام؟ پوٚز وَن۔ آپ نے رویا، آپ نے رویا تو کاروبار کے لیے، آپ نے رویا مجھے اولاد نہیں اس کے لیے رویا، مجھے کاروبار نہیں، تجارت نہیں، پراپرٹی نہیں، اس کے لیے آپ نے بہت رویا۔ لیکن کاش سانٮ۪ن أچھن منٛز وسہِ ہے اوٚش کُنہِ ساتہٕ رسوٗلِ خۄدا سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ بڑِ ونو، حضرت محمد۔ اگر لولِ نبیَس منٛز ژےٚ اوٚش توٚگُے ہارُن، اتنا کچھ اللہ تمہیں نواز، اتنا کچھ اللہ تمہیں عطا فرمائے گا جو آپ کے وہم و گمان میں بھی نہیں ہوگا۔ واد رسوٗلِ خۄدا سٕنٛدِس لولس منٛز۔ بڑِ ون، واد رسوٗلِ خۄدا سٕنٛدِس۔ اللہ اکبر، اللہ اکبر، اللہ اکبر کبیرا۔ تۄہہِ چھا توجہ سارنٕے؟ سورہ آل عمران۔ کتھ منٛز؟ بڑِ ون، سورہ آل عمرانس منٛز فرماوُن چھُ حضوٗرس سۭتۍ رلنٕچ عظمت، شان، تھزر، بجر۔ Allah Almighty mentions in Surah Al Imran, chapter number 3 and verse number 31. Allah Almighty says, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله." Say, O my beloved, to these followers, if you really love Almighty Allah, then follow me. And I am saying you with guarantee, in the level of itaat, Allah Almighty says, You will be محب and I will be محبوب, but I have endowed the اتباع رسول with this precious gift that in the اتباع you will be محبوب and I will become your محب۔ دوٚپنَے، ییٚلہِ ژٕ نبیَس پتہٕ پتہٕ پککھ نا دیوان وار، اطاعتس منٛز اوسُکھ ژٕ کران مےٚ محبت، بہٕ اوسَے، اللہ اکبر، ژےٚ اوسَے نہٕ وُنہِ گارنٹی دِوان کر یا کِنہٕ نہ۔ ییٚلہِ نبیَس پتہٕ ژٕ دیوانہٕ وار پوٚکُکھ اتباع کٔرِتھ، ژےٚ چھے نہٕ وۄنۍ اورٕ محبت کرنٕچ ضروٗرت کینٛہہ، ژےٚ کرے بہٕ یورے پانہٕ محبت۔ ژٕ بنکھ میون محبوب۔ اطاعتس منٛز اوسَے بہٕ چون محبوب، اتباعس منٛز بنکھ، بڑِ ون، اتباعس منٛز بنکھ۔ مگر چٲنۍ کٲم چھےٚ دیوانہٕ وار، دیوانہٕ وار پتہٕ پتہٕ پکُن حضرت رسول خدایس۔ کیازِ أسۍ نَے زانوٕے کینٛہہ؟ ہم کچھ بھی نہیں جانتے، اگر جانتے تو مصطفیٰ کو جانتے۔ تۄہہِ چھُوا خدا وُچھمُت ییٚتہِ کیو؟ ما چھُ وُچھمُت؟ کسی نے نہیں دیکھا۔ اگر کائنات میں کسی نے دیکھا، وہی مصطفیٰ ہے۔ کٲنٛسہِ